السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز أنۍ اَسہِ تۄہہِ خٲطرٕ بیٛاکھ اَکھ مَزیدار ریسِپی، ییٚمیُک زَن ناو چھُ نَدٕرۍ تہٕ کۄکَر یَکھٕنۍ۔ یہِ یَکھٕنۍ بَناونہٕ خٲطرٕ چھِ اَسہِ کینٛہہ نَدٕرۍ نِمٕتۍ، یِم کَروکھ أسۍ صاف، تھاووکھ شیٖرِتھ۔ وۄنۍ چھَلوکھ یِم نَدٕرۍ۔ اَمہِ پوٚتُس ترٛاووکھ یِم أکِس بانَس منٛز، ترٛاووس آب، بیٚیہِ ترٛاووس لیٚدرِ اَکھ چمچہٕ۔ لیٚدٕر ترٛٲیِتھ گرٛٮ۪کناووکھ أسۍ یِم تیٖتِس ٹایمَس، ییٖتِس کالَس نہٕ یِم نَدٕرۍ سٮ۪نَن۔ یِم نَدٕرۍ چھِ اَصٕل پٲٹھۍ سیٚنیمٕتۍ۔ وۄنۍ تھاووکھ أسۍ یِم چھٔلِتھ سایڈَس کُن۔ یَپٲرۍ کِنۍ چھُ اَسہِ کۄکَر پوٗت اَکھ نِمُت۔ یہِ ترٛاوون أسۍ یَتھ آبَس منٛز، پٮ۪ٹھٕ ترٛاووس لیٚدرِ چمچہٕ اَکھ، دِموس پھٕکَر اَکھ۔ اَتھ کۄکرَس پھٕکَر لٔگِتھ ترٛاوو أسۍ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس سٕموک نیٖرِتھ تَلوون أسۍ یہِ کۄکُر اَتھ منٛز۔ کۄکُر مۄکلوو اَسہِ تٔلِتھ۔ وۄنۍ ترٛاوو أسۍ أتھۍ تیٖلَس منٛز گَنٛڈٕ زٕ چاپ کٔرِتھ، تَلوکھ یِم تہِ۔ یِم گَنٛڈٕ چھِ اَسہِ اَصٕل پٲٹھۍ گولڈَن برٛاوُن کَرٕنۍ۔ یِم گَنٛڈٕ گولڈَن برٛاوُن گٔژھِتھ، اَتھ منٛز ترٛاوو أسۍ مَرژٕوانٛگَن زٕ ترٛےٚ۔ یِمَن تہِ دِمو تھوڑا تٔلِنۍ۔ یِم گَنٛڈٕ تھاووکھ أسۍ سایڈَس۔ یَپٲرۍ کِنۍ چھِ اَسہِ دۄدٕ کِلوٗ زٕ نِمٕتۍ۔ اَتھ منٛز ترٛاوو أسۍ نوٗن پننہِ ٹیسٹ ایکارڈِنٛگ، دِموس تھوڑا چھوٚکھ۔ یہِ اَصٕل پٲٹھۍ سٕموٗتھ کٔرِتھ، وۄنۍ کھالون أسۍ یہِ گیسَس پٮ۪ٹھ۔ روزوس کھلَن کران تیٖتِس ٹایمَس، ییٖتِس ٹایمَس نہٕ اَتھ گرٛٮ۪کھ اَکھ یِیہِ۔ گرٛٮ۪کھ یِتھٕے کَرو أسۍ اَتھ منٛز یِم کھڑے مصالے ایڈ۔ بیٚیہِ ترٛاووس شونٛٹھ اَکھ چمچہٕ۔ بیٚیہِ ترٛاووس گرم مصالہٕ اَکھ چمچہٕ۔ یُتھُے یِمَن گرٛٮ۪کھ یی، اَمہِ پوٚتُس ترٛاوو أسۍ اَتھ منٛز یِم گَنٛڈٕ، بیٚیہِ ترٛاووس تیٖل۔ یُتھُے اَتھ گرٛٮ۪کھ یِیہِ، اَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز یِم نَدٕرۍ ایڈ۔ بیٚیہِ ترٛاووس کۄکُر۔ وۄنۍ کَرو أسۍ اَتھ منٛز گرٛیوی ایڈ۔ أسۍ تھاوو اَتھ تیُتُے، یوٗتاہ اَسہِ ضروٗرت آسہِ۔ وۄنۍ تھاوو أسۍ اَتھ ٹھانٛڈ، کَرون تیٖتِس ٹایمَس کُک، ییٖتِس ٹایمَس نہٕ اَتھ یہِ گرٛیوی تھوڑا شرٛپہِ۔ یہِ گرٛیوی اَصٕل پٲٹھۍ شرٛٔپِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز پُدنہٕ اَکھ چمچہٕ ایڈ، بیٚیہِ کَروس میتھِ چمچہٕ اَکھ۔ أتھۍ سۭتی گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔